بچو، السلام علیکم۔ ترٛیٚیِم پارٹ ییٚمہِ فرکشن لیسنُک، یہِ چھُ واریاہ بوٚڑ لیسن۔ سٹارٹ کرنہٕ برٛونٛہہ کرو أسۍ رِکیپ، اَسہِ کیٛاہ پوٚر۔ اَسہِ کیٛاہ پوٚر؟ اَسہِ پوٚر فرکشن ڈیو ٹُو واٹر، پوٚر نا؟ فرکشن ڈیو ٹُو اَیر، یہِ ہُہ بٮ۪نِفِٹس آف فورس تہٕ فرکشن۔ آز پرناومو بہٕ تۄہہِ یہِ benefits of burning of matter تہِ ووٚنمو مےٚ۔ میٹر، یُس یہِ میٹر، یِتھ پٲٹھۍ فار ایٚگزامپٕل، برٛونٛہہ ٲسۍ زالان نار، ییٚلہِ أرلی مین اوس، سُہ اوس کَنیو سۭتۍ زالان نار، اوس نا زالان نار؟ سُہ کیٛازِ اوس کَنیو سۭتۍ؟ سُہ اوس تِم کَنہِ زٕ رَلاوان، تِم ٲسۍ سپارک کَران، تِمَن ٲس فرکشن گژھان، تِمَن ٲس سپارک نیران تہٕ نار اوس لَگان۔ اَمیُک مطلب، ییٚلہِ تِم رَلان آسہٕ پانہٕ ؤنۍ، تِمَن کیٛاہ ٲس گژھان؟ تِمَن ٲس گژھان فرکشن۔ یِتھَے پٲٹھۍ یُس یہِ میٹر چھُ وَسان، اَتھ چھِ آسان اِنارمَس سپیٖڈ۔ یُتھُے یہِ اَیرَس سۭتۍ کَنٹیکٹ چھُ گژھان، أمِس چھِ گژھان زبردست فرکشن پانہٕ ؤنۍ۔ تۄہہِ توٚرا فِکرِ؟ ییٚلہِ فرکشن زیادٕ گٔے، اَتہِ چھِ لَگان نار۔ یہِ تہِ ووٚنمو مےٚ تۄہہِ، ووٚنمو نا اَمیُک چھُ۔ آز پَرو أسۍ benefits of the force of friction۔ اَمِکۍ کیٛاہ بٮ۪نِفِٹس چھِ؟ فرکشن چھِ اَسہِ دوس تہِ، فرکشن چھِ اَسہِ دُشمَن تہِ۔ فرکشن چھِ ایز اے فو تہِ کران ایکٹ، فرکشن چھِ ایز اے فرٛٮ۪نٛڈ تہِ کران ایکٹ۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ بٮ۪نِفِٹس، فٲیدٕ کُس دِوان چھُ اَسہِ؟ دوسے۔ أسۍ وٕچھو، یِمو مطلب گوٚو أسۍ کَرون فرکشن تصوُر وٕنکیٚنَس ایز اے دوس۔ Friction is desirable in many cases as explained below. Friction is desirable in many cases as explained below. We will be unable to walk if there is no friction between soles of our shoes and the ground. اگر نہٕ سٲنِس بوٗٹہٕ کِس سولَس تہٕ گراوُنٛڈَس فرکشن گژھِ کینٛہہ، اگر اَتہِ رٕژ تہِ فرکشن گژھِ نہٕ کِہیٖنۍ، تیٚلہِ لَگَن اَسہِ دَب، ٹھَس زِ ٹھَس، ٹھَس زِ ٹھَس۔ تَوَے چھُ آسان گرِپ بَنٲیِتھ، تَوَے چھُ آسان بَنٲیِتھ گرِپ، تاکہِ اَسہِ گژھِ فرکشن گراوُنٛڈَس سۭتۍ۔ ییٚلہِ فرکشن گژھِ، تیٚلے ہٮ۪کو أسۍ برٛونٛہہ کُن پٔکِتھ۔ It is because when we push the ground backward, the ground reacts back only on account of friction. تۄہہِ توٚرا فِکرِ؟ فرکشن سۭتۍ چھِ اَسہِ دِوان گراوُنٛڈ کران react back. If there is no friction, then there will be no reaction. ییٚلہِ نہٕ فرکشنٕے گژھِ، رِیَکشن کِژھ گژھِ؟ From the ground in forward direction, with the result that we will not be able to move forward and hence slip and fall down. یِتھ پٲٹھۍ زَن فار ایٚگزامپٕل، اگر أسۍ تُل کترِ پٮ۪ٹھ پَکان چھِ، اَتہِ چھِ واریاہ کَم فرکشن اَسہِ گژھان، اَسہِ چھِ لَگان دَب۔ یا فار ایٚگزامپٕل، اَکھ ایٚگزامپٕل دِژ مےٚ، اگر أسۍ ماربلٕکۍ ویرنڈا پٮ۪ٹھ پَکو، گۄڈٕ پَکو أسۍ، أسۍ ہٮ۪کو آرام سان پٔکِتھ، وارٕ وارٕ ہٮ۪س سان پَکو تہٕ پَکو، کیٛازِ ماربلَس پٮ۪ٹھ چھُ واریاہ کَم فرکشن گژھان، سموٗتھ سرفیس چھُنہ۔ وۄنۍ زَن ترٛاوو أسۍ اَتھ صابنہِ آب، صابنہِ آبہٕ سۭتۍ گژھِ واریاہ زیادٕ کَم فرکشن۔ اَمیُک مطلب گوٚو، اَسہِ گژھِ زیادٕ مُشکِل پَکُن، اَسہِ لَگَن دَب تہٕ دَب۔ یِتھ پٲٹھۍ أسۍ کُنہِ ساتہٕ، خۄدا رٔچھِن، خۄدا مٲنِن، واش روٗمَس منٛز تہِ چھِ گژھان، اَژان اَژان ٹٲلَن پٮ۪ٹھ فرکشن آسان کَم تہٕ اَسہِ لَگان چھِ دَب۔ There must be a friction between the tires of an automobile and the road. It is for the same reason that special kinds of grooves are made in tires, so they offer required. تَوَے چھِ گرِپ یِوان ٹٲرَس ترٛاونہٕ، چھِنہ تِم لٲنہٕ ہِش آسان ٹٲرَن بَنٲیِتھ، یِتھ پٲٹھۍ زِگ زیگ آسان بَنٲیِتھ، تِم کیٛاہ؟ سُہ آسہِ گرِپ آسان بَنٲیِتھ، تاکہِ فرکشن گژھِ زیادٕ، یِتھ پٲٹھۍ اَسہِ گٲڑۍ رُکاوٕنۍ آسہِ، اَسہِ رُکہِ گٲڑۍ۔ تہٕ خۄدا رٔچھِن، خۄدا نِیِن ناستاس حٲدثہٕ نِش بچو أسۍ۔ It is for the same reason that the worn out tires, the tires from which grooves have disappeared due to constant use are discarded. تَوَے ییٚلہِ ٹٲر ختم گژھان چھِ، پَتہٕ چھِ أسۍ نوٚو ٹٲر گاڑِ ترٛاوان، as they slip on the roads and can cause serious accidents. The surface of the belts using for turning pulleys and wheels in factories are made of rough so that they could provide the necessary reaction and the wheels could turn about their axles. تہٕ مطلب، موٹر چھُ آسان لٲگِتھ، سُہ بیلٹ ہیوٗ چھُنہ آسان لٲگِتھ، یُس زَن پمپَس پَکناوان چھُ۔ تۄہہِ توٚرا فِکرِ؟ یہِ چھُ آسان رف سرفیس، تاکہِ فرکشن گژھِ زیادٕ، سُہ پَکنایہِ تَتھ تیز۔ The brake leathers used in the braking system of the cars and other vehicles are provided with rough surface so that provide maximum friction. تۄہہِ چھُوا برٛیک پیڈل وٕچھمُت؟ برٛیک شوٗز چھُوا تۄہہِ وٕچھمُت؟ برٛیک شوٗز چھُ آسان بَنٲیِتھ، سُہ چھُ آسان رف ہیوٗ بَنٲیِتھ، تاکہِ فرکشن گژھِ زیادٕ تہٕ گٲڑۍ رُکہِ۔ It is the force of friction which holds the screws and nails in the wood. یُس یہِ فرکشنل فورس آسان، تَتھ چھُ آسان تَوَے یُس زَن پیچَس لٔکرِ منٛز بنٛد کران چھِ، سُہ چھُ فرکشنل فورس کران تَتھ بنٛد۔ The lighting of matchsticks is due to the force friction. یہِ تہِ ووٚنمو مےٚ راتھ تۄہہِ۔ The force of friction raises the temperature of the match head to such an extent that the chemicals in it catches fire to produce flames. Spikes are provided in shoes, یِم تہِ چھِ کران تَتھ۔ وۄنۍ گٔے ڈِس ایڈوینٹیجز آف فرکشن، مطلب friction as foe، friction as foe، دُشمن۔ فرکشن انکریٖزز، ییٖژاہ زیادٕ فرکشن گژھِ، تیوٗتاہ چھُ اَسہِ زیادٕ طاقت لاگُن۔ تَوَے یُتھُے چڑاے کھالان أسۍ گٲڑۍ، اَتہِ چھُ اَسہِ زیادٕ طاقت پٮ۪وان لاگُن، تاکہِ أسۍ ہٮ۪کو چڑاے کھٔسِتھ۔ دِس اینرجی ویسٹڈ، اَمیُک مطلب گوٚو اینرجی زیادٕ ویسٹ گژھان۔ فرکشن چھُ وِیر اینڈ ٹِیر کران۔ یِتھ پٲٹھۍ گاڑِ چھُ فرکشن گژھان ٹٲرن، یِم چھِ پٮ۪وان بدلاوٕنۍ کینٛہہ کال پتہٕ۔ چھا تۄہہِ پَتہ؟ Friction reduces the speed of moving vehicles to great extent. Friction چھِ گاڑٮ۪ن ہٕنٛز سپیٖڈ تہِ کران کم واریاہس ایکسٹینڈس تام، واریاہ extends. Friction as necessary evil. With friction, we cannot set the bodies in motion or stop the moving bodies. With friction, we cannot set the body. اگر نہٕ فرکشن گژھِ، نہ ہٮ۪کون أسۍ باڈی موشنہِ منٛز ترٛٲیِتھ، نہ ہٮ۪کون سُہ چلرٲیِتھ، نہ ہٮ۪کون سُہ رُکٲیِتھ۔ Thus, friction is absolutely necessary for carrying out day-to-day activities. Friction چھُ ضروٗری۔ On the other hand, friction wastes energy. Friction کیٛاہ چھُ کران؟ Energy come. And brings wear and tear. Thus, we can say that friction is necessary evil, as without it we cannot do our daily to day. Friction کیٛازِ چھُ نیسسری ایوِل؟ یہِ کیٛازِ چھُ ضروٗری؟ ضروٗری کیٛازِ چھُ یہِ؟ کہِ چوٗنٛکہِ اَتھ چھُ نۄقصان تہِ، مگر ضروٗری تہِ۔ اگر نہٕ ضروٗری آسہِ یہِ کِہیٖنۍ تہٕ اگر نہٕ یہِ فرکشن آسہِ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ ڈے ٹُو ڈے ایکٹیوِٹی تہِ کٔرِتھ کِہیٖنۍ۔ أکیٛاہ چھُ مےٚ تۄہہِ سوال تہِ اَتھ تھوٚومُت، friction as foe and friction as friend. Friction as foe and یہِ فرکشن ایز فرینڈ۔ وٕچھ سا، give examples to show that friction is both friend and a foe. أکیٛاہ بٔہِم سوال مےٚ تھوٚومُت، چھا کِنہٕ نہ؟ أکیٛاہ یُس مےٚ ہاے لایٹ کوٚر۔ فو گوٚو دُشمن، فرینڈ گوٚو دوس۔ دَپان ؤنِو سا، فرکشن کِتھ پٲٹھۍ چھُ اَسہِ فو تہِ فرینڈ تہِ؟ فرکشن چھِ فرینڈ، یہِ چھُ اَسہِ لیکھنَس منٛز، پَکنَس منٛز مدد کران، یا برٛیک، گاڑِ ہٕنٛز برٛیک دِنَس منٛز چھُ اَسہِ فرکشن مدد کران۔ دُشمن کیٛازِ چھُ اَسہِ؟ یہِ چھُ وِیر اینڈ ٹِیر کران۔ مِشیٖنٔری تہِ چھِ وِیر اینڈ ٹِیر کران، ٹٲرن تہِ چھِ وٕچھان۔ مگر میٛانیو گوٚبرو، فرکشن چھُ ضروٗری۔ اگر نہٕ فرکشن آسہِ کینٛہہ، أسۍ ہٮ۪کو نہٕ ڈے ٹُو ڈے ایکٹیوِٹی کٔرِتھ کِہیٖنۍ۔ یہِ کِتھ پٲٹھۍ رولِنگ فرکشن مےٚ ووٚنمو تۄہہِ، a ball is set rolling on the ground, will it stop by itself? Why? آ، بال ہیٚکہِ رُکِتھ۔ چھِنہ أسۍ چھِ ترٛاوان شاٹ، فار ایگزامپل، کُنہِ نتہٕ کُنہِ جایہِ چھُنہ یہِ شاٹ رُکان۔ The ball will stop after some time because the force of friction acting from the opposite direction. Ground چھُنہ اَتھ پَکناونَس منٛز رُکاوَٹ کران، مطلب گراوُنٛڈَس سۭتۍ چھُ اَتھ فرکشن گژھان۔ اووا تۄہہِ سَمجھ؟ یہِ چھُ رُکان۔ اگر نہٕ فیٖلڈَر رُکایَس کِہیٖنۍ، کُنہِ ساتہٕ چھُ اوبسٹِکل تہِ رُکاوان، سُہ گوٚو فیٖلڈَر کٲشِر پٲٹھۍ۔ Give two examples where rolling friction is, rolling friction کَتٮ۪تھ چھِ أسۍ یوٗز کران؟ بیرِنٛگ منٛز چھِ آسان گاڑِ، اگر تُہۍ ریٖڈ وٕچھِو، اَتھٕ ریٖڈ، یَتھ أسۍ دَکہٕ دِوان چھِ، ییٚلہِ ٹٲر أسۍ تَتھ کھُلاوان چھِ، تَتھ چھِ آسان بیرِنٛگ منٛز، تَتھ منٛز چھِ آسان نِچ نِچ تِم بالہٕ، تَتھ چھِ وَنان، سُہ چھُ اَکھ رولِنٛگ فرکشنٕز اَکھ ایگزامپل اَکھ۔ Name two factors on which the magnitude of frictional force depends. Frictional force کِمن دۄن چیٖزن پٮ۪ٹھ چھُ ڈِپٮ۪نٛڈ آسان؟ The weight of the body تہٕ the nature تہٕ surface of the body, surface of the content. اگر سموٗتھ ٲس، فرکشن گژھِ کم، اگر رف ٲس، فرکشن گژھِ زیادٕ۔ Give two methods by which friction is reduced in the wheels of the cars. زٕ میتھڈ دِیِو اَسہِ یِم، ییٚمہِ سۭتۍ فرکشن أسۍ رِڈیوٗس کران چھِ کَتھ منٛز؟ گاڑِ منٛز۔ The wheels of the car are provided with ball bearings. منٛز چھِ آسان بیرِنٛگ ٹٲرَس۔ یہِ چھِ پَکناوان ٹٲرَس تیز، یہِ چھِ ایٚکسَلَس کَران موٗو، اَمہِ سۭتۍ چھُ فرکشن گژھان کَم۔ دوٚیِم چیٖز، أسۍ چھِ پھۄکھ کھالان ٹٲرَن، چھِنہ اِنفلیٹ کَران ٹٲر، تَمہِ سۭتۍ تہِ چھِ فرکشن کَم گژھان۔ یوٗتاہ أسۍ کَم بَرو ہوا، فرکشن گژھِ زیادٕ۔ تَوَے یُتھُے أسۍ فار ایٚگزامپٕل کُنہِ جایہِ چڑایہِ پٮ۪ٹھ پَکان چھِ، پَتہٕ چھِ آسان اَتٮ۪تھ سِلِپ کَران گٲڑۍ، چھِنہ کَران سِلِپ گٲڑۍ، یہِ چھُنہٕ کھَسان کِہیٖنۍ۔ أسۍ چھِ ٹٲرَن نِوان پَتہٕ ہوا کٔڑِتھ تھوڑا، پَتہٕ چھِ أسۍ کھالان، کیٛازِکہِ فرکشن گژھِ زیادٕ تہٕ سٲنۍ گٲڑۍ ہیٚکہِ پٔکِتھ۔ Give example to show that friction is both friend and a foe. یہِ پَرنوومو نا مےٚ وٕنۍ تۄہہِ۔ Why does friction increases if two surfaces are pressed? دَپان فرٛکشَن کیٛازِ چھِ بَڑان ییٚلہِ زٕ سرفیس أسۍ پرٛٮ۪س کَرو پانہٕ ؤنۍ؟ Since the friction is due to the interlocking of irregularities in two surfaces which slide with respect to each other, it increases when the two surfaces are pressed harder. تۄہہِ توٚرا فِکرِ؟ Why is it easier to move a box which is already moving than which is at rest? اَکھ ڈَبہٕ چھُ پَکان، سُہ چھُ پانَے پَکان، تَتھ چھُ دَکہٕ دیُن، سُہ چھُ سَہَل۔ مگر یُس اَسہِ ڈَبہٕ کَڑُن چھُ کُنہِ جایہِ، تَتھ کیٛاہ چھُ؟ When the box starts sliding, the contact point on its surface do not get enough time to lock into the contact points of the floor, so the sliding friction is slightly less than the static friction. یہِ پَرنوومو مےٚ تۄہہِ بیٚیہِ۔ Why does a car stop when brakes are applied? گٲڑۍ کیٛازِ چھِ رُکان ییٚلہِ أسۍ برٛیک دِوان چھِ؟ In cars, the friction is increased by using brake pads in the brake system. The brake pads do not touch the wheels, but when we press the brake lever, these pads arrest the motion of the run due to the friction and the wheels stop moving. Give three factors on which frictional force in fluids depend. Number اَکھ, the speed of the object with respect to the fluid, the shape of the object, nature of the fluid. آز گوٚو میانیو گوٚبرو یوٗتاہ۔